خواتین و حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی۔ آز چھُس بہٕ تُہنٛدِ خٲطرٕ بیٚیہِ زٕ دٔپِتھ ہٮ۪تھ آمُت، یعنی تِمن دۄن دٔپتن ہٕنٛزٕ زٕ گۄڈٕ کتھٕ، یِم زن تمہِ وِزِ سپزٕ، ییٚمہِ وِزِ یِم تھنہٕ پیٚیہِ۔ اکھ چھِ چھانہٕ کیٖج۔ یہِ چھانہٕ کیٖج پیٚیہِ مےٚ اَمہِ کِنۍ یاد، تِکیازِ اَسہِ چھُ ییٚتٮ۪ن وٕنکٮ۪ن ہمسایہِ ٹیٖن دِوان تہٕ اَتٮ۪ن چھُ بامَس پٮ۪ٹھ بِہِتھ چھان، ٹاس ٹاس کَڑان تہٕ مےٚ چھُ باسان بیک گراوُنٛڈَس منٛز ٲسِو تُہۍ مٔنٛزۍ مٔنٛزۍ تٔمۍ سٕنٛز آواز تہِ بوزان۔ اَمہِ کِنۍ پیٚیَم یہِ چھانہٕ کیٖج یاد۔ دَپان، یہِ اوس اَکھ چھانا اَکھ، عیالِ کثیٖر اوسُس۔ مگر برابٔدیہ ٲسٕس نہٕ یِوان کینٛہہ۔ کُنی نَرِ پٮ۪ٹھ اوس۔ پَنٕنۍ کِنۍ اوس صُبحہٕ پٮ۪ٹھ شام تام محنت کران، موٚزوٗرۍ کران۔ عیال اوسُس چوٗنٛکہِ واریاہ سٮ۪ٹھاہ تہٕ اوسُس نہٕ پوٗران کینٛہہ۔ تہٕ ٲخرَس کوٚر أمۍ اَکہِ دۄہ یہِ فٲصلہٕ کہِ بہٕ ہسا کَرٕ کٲم کہِ بہٕ ہسا کٕنہٕ یہِ مکانہٕ تہٕ گژھو پرٛانہِ پہرِ منٛز بسنہٕ خٲطرٕ۔ تہٕ ٲخرَس ژھُن أمۍ مکان ہن پَنُن کٕنِتھ تہٕ کٕنُن بیٚیِس کٔمِس تام ہمسایَس۔ تہٕ ٲخرَس درٛاو اَتہِ تہٕ ووت پنٛنہِ پرٛانہِ پہرِ منٛز۔ مگر یُتھُے یہِ پرٛانہِ پہرِ منٛز ووت، أمِس ہیوٚتُن پنٛنہِ مکانُک ژکھ پھیرُن، مگر کَرِ ہے کینٛہہ۔ أمۍ اوس کوٚرمُت کار، مکان اوسُن کٕنمُت، تہٕ ٲخرَس آو یہِ اَکہِ دۄہ صُبحٲے اَتھ مکانَس پٮ۪ٹھ بیٚیہِ اَکہِ لَٹہِ تہٕ پَنٕنۍ یِم ہتھیار، توٗر، لیٚتٕر ٲس یا باقٕے یِم زَن أمِس یِم ہتھیار آسان چھِ، یہِ ٲسۍ بیگَس منٛز تہٕ یہِ ترٛووُن اَمہِ کِس مین دروازٕ یُس زَن چھُ، یُس زَن مین دروازٕ مکانَس اَژوُن دروازٕ یُس زَن اوس، اَتٮ۪ن ٲس پٮ۪ٹھ کَنۍ أمۍ کیٖجہِ ہَن اَکھ ٹھُچمٕژ تہٕ أتھۍ پٮ۪ٹھ ترٛووُن یہِ اَویزان تہٕ أمِس کوٚرُن آلو۔ دوٚپنَس، "ہے، ییٚتٮ۪ن تھٲوِو مےٚ یہِ بیگہٕ ہَن تہٕ بہٕ نِمہٕ پَگاہ پانَے۔" دوٚپنَس، "اَدٕ کینٛہہ چھُنہٕ پَرواے۔" ہُمِس گَرِ آیہِ سیوٚدُے، دوٚپنَس، "اَدٕ سا کینٛہہ چھُنہٕ پَرواے۔" أمِس گَرِ آیہِ، أمِس ما آسہِ کینٛہہ کٲم وٲم تہٕ درٛاو۔ صُبحن آو یہِ، أمۍ تُج یہِ بیگہٕ ہَن تھوٚد تہٕ أمِس کوٚرُن بیٚیہِ آلو، دوٚپُس، "مےٚ نِیِو یہِ بیگ۔" دوٚپنَس، "اَدٕ سا چلو ٹھیٖک چھُ، بٔڑِو خۄدایَس حوالہٕ۔" تہٕ یہِ درٛاو تہٕ شامَن آو یہِ بیٚیہِ تہٕ أمۍ تھوٚو بیٚیہِ اَتٮ۪ن بیگ، أمِس کوٚرُن آلو، "مےٚ تھوٚو ییٚتٮ۪ن بیگ تہٕ بہٕ تُلہٕ پَگاہ پانَے۔" صُبحن آو بیٚیہِ اَکہِ لَٹہِ یِتھَے پٲٹھۍ، تُلُن یہِ بیگہٕ ہَن، أمِس کوٚرُن بیٚیہِ آلو، دوٚپُس، "مےٚ نِیِو۔" دوٚپنَس، "اَدٕ سا نیر۔" اَمہِ دۄہ شامَن آو یہِ بیٚیہِ یہِ ہتھیار بیگ ہٮ۪تھ تہٕ ترٛووُن اَتھ اَویزان تہٕ أمِس کوٚرُن آلو۔ دوٚپنَس، "مےٚ تھوٚو یہِ بیگ ہَن ییٚتٮ۪ن۔" یہِ چھُ یی کران 10-15 دۄہَن۔ ہُہ آو تنٛگ۔ أمۍ دوٚپ، "یہِ کیٛاہ چھُ کران؟ یہِ کیٛاہ چھُنہٕ یہِ ہتھیار بیگ پانَس سۭتۍ پَنُن گَرٕ نِوان؟ یہِ کیٛاہ چھُ ییٚتٮ۪ن اَویزان تھاوان؟" ییٚلہِ 10-15 دۄہ یہِ تنٛگ آو، أمۍ ووٚن أمِس اَکہِ دۄہ، یُتھُے أمۍ آلو کوٚڑ، بیگہٕ ہَن ترٛٲوٕن اَتھ نٲلۍ، اَتھ کیٖجہِ، تہٕ أمِس کوٚرُن آلو، دوٚپنَس، "ہے یارا، ییٚتٮ۪ن چھُے تھوٚوُے مےٚ یہِ بیگ، بہٕ نِمہٕ پَگاہ پانَے صُبحَنَس۔" دوٚپنَس، "ژٕ وَنتہٕ مےٚ یارٕ اَکھ کَتھا، ژٕ کیٛازِ چھُکھ نہٕ یِم پانَس سۭتۍ گَرٕ نِوان؟ ژٕ کیٛازِ چھُکھ یہِ ییٚتٮ۪ن تھاوان؟ یہِ کیٛاہ دٔلیٖلا چھِ؟" دوٚپنَس، "دٔلیٖل ؤلیٖل نہ چھَنہٕ کینٛہہ، یہِ چھَنہ کیٖج میٛٲنۍ؟" دوٚپنَس، "ہاں، کۄس کیٖج؟" دوٚپنَس، "یۄس یہِ دروازَس پٮ۪ٹھ کَنہِ کیٖج مےٚ ٹھُچمٕژ چھےٚ، یہِ چھَنہ میٛٲنۍ کیٖج؟" دوٚپنَس، "ہے، ژےٚ چھُتھ نہ یہِ مکانہٕ مےٚ کُنمُت، ییٚمیُک آنٛگُن مےٚ کُنمُت، ژٕ کیٛاہ وَنان یہِ؟" دوٚپنَس، "اَہَن سا، مےٚ کُنُے ژےٚ، تَتھ کُس کَرِ اِنکار؟ مےٚ ہسا چھُ مےٚ ژےٚ یہِ مکان تہِ کُنمُت، یہِ آنٛگنہٕ ہَن تہِ کٕنمٕژ، مگر یہِ کیٖج چھَمَے نہٕ کٕنمٕژ کینٛہہ۔ یہِ چھے میٛٲنۍ، مہربٲنی کٔرِتھ۔ اس لیے بہٕ یِمَے پرٛٮ۪تھ دۄہ، بہٕ تھاوَے اَتٮ۪ن پَنُن بیگ ہَن اَویزان، بہٕ نہ سا ترٛاوَے نہٕ یہِ کیٖجہِ ہَن کینٛہہ۔" تہٕ ٲخرَس پیوٚو یہِ پنچایتَس پٮ۪ٹھ مسلہٕ۔ تہٕ سٲری آیہِ، مۄقدم آو، باقٕے آے۔ دوٚپُس، "ہے، وَنہٕ یارٕ، دٔلیٖل کیٛاہ چھِ؟" دوٚپُس، "ہے، مےٚ ہسا چھُ أمِس مکانہٕ کُنمُت، مگر مےٚ نہ سا چھَنہٕ سۄ کیٖج کٕنمٕژ کینٛہہ، یۄس مےٚ دروازَس پٮ۪ٹھ کَنۍ ٹھُچمٕژ چھَو۔ یہِ ہسا چھو میٛٲنۍ کیٖج۔" بہرحال، پھٕٹان پھرٛاٹان گوٚو فٲصلہٕ کہِ یُس زَن أمۍ یہِ مکانہٕ ہیوٚتمُت چھُ، یہِ ہسا دِیہِ کیٖجہِ ہِنٛدۍ پونٛسہٕ تہِ أمِس۔ ٲخرَس ہیوٚت أمۍ أمِس مکانہٕ وٲلِس بیٚیہِ ہَن کیٛاہ تام تھپھ تُلوٕنۍ تہٕ دِتہَس پونٛسہٕ تہٕ أمۍ دوٚپنَکھ، "ہسا أزکہِ پٮ۪ٹھ چھو یہِ کیٖج تہِ تُہٕنٛزٕے۔" تَنَے پٮ۪ٹھ چھِ یَتھ سماجَس منٛز سٮ۪ٹھاہ مشہوٗر گٔمٕژ یہِ دٔپِتھ چھانہٕ کیٖج۔ تہٕ یہِ چھِ یِوان استعمال تہِ کرنہٕ۔ مُختٔلِف جایَن چھِ لُکھ پنٛنہِ پنٛنہِ طریٖقہٕ استعمال کران۔ ناظریٖن کرام، ییٚتٮ۪ن چھُس بہٕ یہِ کَتھ تہِ یَژھان واضح کَرُن زِ پرٛٮ۪تھ کانٛہہ اِنسان چھُنہٕ ہیوٗے آسان کینٛہہ۔ یِم چھِ اونٛگجہِ پانٛژھ، یِم ما چھےٚ ہِشے؟ یِتھَے پٲٹھۍ ہیٚکہِ نہٕ کانٛہہ تہِ اِنسان ہیوٗے ٲسِتھ کینٛہہ۔ اگر کانٛہہ غلط آسہِ، تَمیُک مطلب گوٚو نہٕ سٲری چھِ غلط۔ بیٛاکھ دٔپِتھ آسیو تۄہہِ ضروٗر بوٗزمُت۔ دَپان، یہِ اوس گامُک اَکھ نفرا اَکھ، یِہوٚے اوس دۄہَے جنٛگل کھسان تہٕ جنٛگلَس منٛز زیُن ژَٹان تہٕ گیٚجہِ جورا تارٕ پرٛٮ۪تھ دۄہ نَکھَس پٮ۪ٹھ وٲلِتھ واپَس وَسان۔ دَپان، اَکہِ دۄہ گٔے کٲم، یُتھُے یہِ جنٛگلَس منٛز ووت، یہِ چھُ کیٛاہ تام کرٛٮ۪کہٕ بوزان۔ أمِس توٚر فِکرِ، کَتہِ تام چھُ ہاپُت۔ گۄڈٕ کھوٗژ یہِ، مگر پَتہٕ وُچھُن، گۄڈٕ وُچھِ ہا بہٕ یہِ دٔلیٖل کیٛاہ چھِ۔ یہِ پوٚک برٛونٛہہ برٛونٛہہ، برٛونٛہہ برٛونٛہہ، تہٕ اَتہِ وُچھُن دوٗرِ اَکھ ہاپتہ اَکھ۔ أمِس آسہٕ دۄشوَے بٕتھمہِ زنٛگہٕ بنٛد گٔمژٕ أکِس بٔڑِس کوٗٹِس تَل۔ أمۍ دوٚپ، "چھُنہ صلاح، یہِ کَرَن بہٕ یَلہٕ۔" ٲخرَس گوٚو یہِ وارٕ وارٕ أمِس برٛونٛہہ کُن تہٕ ڈولُن یہِ کوٗٹ وارٕ وارٕ تہٕ أمِس گٔے دۄشوَے زنٛگہٕ یَلہٕ۔ یُتھُے یہِ یَلہٕ گوٚو، یہِ ہاپُت بیٖہتَن پَتھر، دِژٕن دٕننا وٕننا، تھکھا کوٚڑُن تہٕ درٛاو۔ یہِ شخص تہِ درٛاو تہٕ یہِ چھُ زیُن ژَٹان۔ أمۍ ژوٚٹ زیُن زیُن، وۄنۍ چھُ یہِ تیار اَتھ گیٚجہِ بَناونَس تہٕ یہِ ہاپُت ییٖتَن بیٚیہِ واپَس۔ أمِس اوس بوٚڑ ماچھ گَن اَتھَس منٛز تہٕ یہِ دیُتُن أمِس۔ أمۍ تُل یہِ ماچھِ ہَن، بیٚیہِ تُجِن یہِ زِنہِ ہَن تہٕ درٛاو، ووت گَرٕ۔ دَپان، یہِ اوس دۄہَے اَتھ جنٛگلَس کھَسان تہٕ یہِ ہاپُت اوس أمِس سَمکھٕنہِ یِوان تہٕ یِمَن گٔے پانہٕ ؤنۍ سَخ یارَس۔ اَکہِ دۄہ اوس یہِ شخص واریاہ تھوٚکمُت، تِکیٛازِ أمۍ اوس واریاہ زیُن ژوٚٹمُت تہٕ وۄنۍ اوس اَتھ گیٚجہِ بَناوان۔ اورٕ ییٖتَن یہِ ہاپُت أمۍ سُنٛد دوس تہٕ أمۍ اوٚن بوٚڑ ماچھ گَنا اَکھ تہٕ یہِ ترٛووُن أمِس برٛونٛہہ کَنہِ۔ چوٗنٛکہِ یہِ اوس واریاہ تھوٚکمُت، بیٚیہِ ٲسٕس بۄچھِ تہِ لٔجمٕژ، أمۍ تُل یہِ ماچھِ ہَن تہٕ کھیٚیَن تہٕ أمِس پیٚیہِ نیٚنٛدٕر أتھۍ سۭتۍ۔ یُتھُے أمِس نیٚنٛدٕر پیٚیہِ، اَکھ مٔچھ ٲس بار بار أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ بیٚہوان تہٕ وۄتھان، بیٚہوان تہٕ بَڑان۔ تہٕ یُس یہِ ہاپُت اوس، یہِ اوس وٕچھان۔ أمۍ ہاپتَن سوٗنٛچ، یہِ مٔچھ چھےٚ أمِس سخ تنٛگ کران۔ یہِ چھُ أمِس ڈالان یہِ مٔچھ۔ ہۄ چھِ وۄتھان، بیٚیہِ بیٚہوان أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ۔ یہِ چھُ بیٚیہِ ڈالان، ہۄ چھِ بیٚیہِ یِوان تہٕ بیٚیہِ بیٚہوان أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ۔ أمِس ہاپتَس گوٚو شرارت۔ أمۍ تُلتَن بوٚڑ ڈنٛڈٕ تہٕ یُتھُے یہِ أمۍ سٕنٛدِس بٕتھِس پٮ۪ٹھ بیٖٹھ، أمۍ تُل تہٕ ترٛووُن ٹاس۔ مٔچھ ژٔج، مگر ٹاس پیوٚو أمِس شخصَس بٕتھِس تہٕ أمِس پھٕٹہِ دَنٛد بنٛد۔ ییٚمہِ ساتہٕ یہِ دٔلیٖل لُکو بوٗز تہٕ کٔمۍ تام گاٹٕلۍ ووٚن، "اَتھ چھِ وَنان ہاپُت یارَس۔" تہٕ وۄنۍ چھِ لُکھ مُختٔلِف طریٖقو یہِ استعمال کران۔ تہٕ مےٚ چھُ پوٗرٕ وۄمید تۄہہِ تہِ آسیو زانٛہہ کٲلۍ یہِ استعمال ضروٗر کٔرمٕژ پنٛنِس کلامَس منٛز۔ ناظریٖن کرام، آز ؤنۍمو مےٚ تۄہہِ زٕ دٔپِتھ، اکھ چھانہٕ کیٖچ تہٕ بیٛاکھ ہاپُت یارَس۔ بیٚیہِ سپدِ تۄہہِ سۭتۍ مُلاقات، دِیِو توٚتام اِجازت۔ السلام علیکم۔